بنی اسرائیلس اندر اوس شخص، یہِ کوٚر بیان نبی رحمتن صلی اللہ علیہ۔ أمِس پیٚیہِ پونٛسن ہٕنٛز ضروٗرت، سمندر کوٚرُن پار، یا منٛزس اوس دٔریاو بوٚڑ پہم، یِہوٚے کوٚرُن پار۔ بیٚیِس علاقس گوٚو، اتہِ دوٚپُن أکِس بٔڑِس مۄہنِوِس، دوٚپنس، اے نواب، اے دولت والہِ، اے رۄپیہِ والہِ، مےٚ چھِ مالٕچ ضروٗرت، دِکھ نا ییٖتیٛاہ دینار، کوٗتاہ آسہِ ہا ضروٗرت، یوٗتاہ دِکھ نا۔ دوٚپنس، اے مےٚ منٛگن والہِ، ژےٚ کُس چھُے گواہ؟ شٲہِد چھُے کانٛہہ، گارنٹر، شٲہِدا وٲہِدا؟ دوٚپنس، کفى بالله شهيدا، مےٚ چھُ کٲفی گواہ پروردگار، ییٚتہِ زانٮ۪م نہٕ، بہٕ چھُس بیٚیہِ علاقُک، ییٚتہِ زانہِ نہٕ مےٚ کٕہٕنۍ، مےٚ چھُ کٲفی گواہ پروردگار، مےٚ چھُ کٲفی زانن وول پروردگار۔ کانٛہہ چھُ یا یُس ییٚتہِ روزی ضٲمِن، یُس دَپہِ، یہِ ہسا دی واپس؟ دوٚپنس، کفى بالله كفيلا، مےٚ چھُ کٲفی ضٲمِن پروردگار، مےٚ چھُ گواہ پروردگار۔ توکل رۄبس پٮ۪ٹھ۔ أمۍ دِتنس، أمۍ تہِ دوٚپ، رۄب تھووُن منٛزٕ، دِتنس دینار درہم، دوٚپنس، نیر۔ کر دِکھ؟ رٮ۪تھ، زٕ رٮ۪تھ، ترٛےٚ رٮ۪تھ، ژور رٮ۪تھ، لِمٹِڈ ٹایم، ؤری۔ امہِ پتہٕ چھُ ٹایم واتان، پنُن ڈیٹ چھُ مقرر واتان، یہِ چھُ گرِ تُلان دینار و درہم، یہِ چھُ گرِ تُلان پنٕنۍ یِم معاملات، یہِ چھُ گرِ تُلان پنٕنۍ یِم أمِس دیُتمُت اوسُن قرض۔ درٛاو، ووت أتھۍ بٔٹھِس پٮ۪ٹھ، وۄنۍ چھُس اپور ترُن، وۄنۍ چھُ اپور کرُن سمندر پار، مگر ناو آیہِ نہٕ، ناو آیہِ نہٕ یۄس أمِس تار دِیہِ ہا۔ دوٚپُن، پروردگارا، اللهم إنك تعلم أني كنت تسلفت فلانا 1000 دينار، مےٚ رچے پروردگارا فلٲنِس 1000 دینار، فسألني كفيلا، تٔمۍ منٛجو مےٚ ضٲمِن تہٕ گواہ۔ مےٚ دَپیومَس، فقلت كفى بالله كفيلا، رۄبا، مےٚ چھُ تَتہِ چون ناو تھوٚومُت۔ مےٚ چھُ تٔمِس دوٚپمُت، مےٚ چھُے گواہ، مےٚ چھُے ضٲمِن پروردگار، گارنٹر پروردگار۔ تٔمۍ منٛجو، مگر ناوٕے آیہِ نہٕ۔ مےٚ گوٚژھ نہٕ چٲنِس اَتھ ضمانتس سۭتۍ گٔژھ نہٕ مےٚ خیانت گژھٕنۍ۔ یہِ چھُ ژیر تام پرٛاران، کِہیٖنۍ آو نہٕ۔ أمۍ أنۍ زِنۍ مۄنٛڈٕر، یِہوٚے کٔرٕن کھوکھلہٕ۔ گوٗل کوٚڑنس نٮ۪بر، دینار درہم تُلِن ٹھیلس منٛز، یِم ترٛٲینس۔ اَمہِ پتہٕ لیٚچھنس چِٹھۍ تہِ، ہے، مےٚ نہ سا آیہِ یہِ تہٕ ترٛووُن۔ روان کوٚرُن، بسم اللہ توکلت علی اللہ۔ تھوٚوسُن سمندرس اندر۔ بہرحال، ہُہ چھُ اپارِ پرٛاران۔ دوٚپُن، نفرن اوس تھوٚومُت ڈیٹ، اللہ تعالیٰ اوسُن گواہ، ضٲمِن تھوٚومُت۔ ضٲمِن اوسُن تھوٚومُت پروردگار۔ سُہ آسہِ پکان، یہِ تہِ چھُ پرٛاران۔ ییٚلہِ نہٕ کِہیٖنۍ آو شام تام، دوٚپُن، زِنۍ ہَن چھِ اورٕ وسان، یہِ چھُ یُکنُے پکان، یہِ نِمون گرٕ، پھلناوون تہٕ چایہِ پیالہ کرو۔ وۄنۍ کتہِ نیرو ژھٔڑی ییٚتہِ پٮ۪ٹھ؟ أمۍ تہِ تُج یہِ زِنۍ ہَن سۭتۍ۔ ییٚلہِ اللہ تعالیٰ ہس پُشرایہِ پان، ییٚلہِ اللہ تعالیٰ سۭتۍ توکل کرِ، سُہ کھیانایس، سُہ چانایس۔ کیُتھ توکل؟ یُتھ نا ژَرِ صُبحٲے آسان۔ یہِ کوٚر بیان نبی رحمتن صلی اللہ علیہ۔ اگر یُتھُے توکل کٔرِو، یُتھ ژَرِ چھُ صُبحٲے نیران، پننہِ آلہِ منٛز کُنے جایہِ نہٕ موٚزوٗرۍ دۄہ، کُنے جایہِ نہٕ دُکان، کُنے جایہِ نہٕ کارٕبار، مگر شامن چھُس انان واپس، یہِ چھَنہٕ ژھٔڑٕے آسان، أمِس چھُ بوس بٔرِتھ آسان۔ یِتھٕے پٲٹھۍ بَری بوس ذاتِ ذوالجلال حضرت اللہ جل شانہ و جل ذکرہ۔ مگر اسہِ چھُنہٕ أمِس سۭتۍ تعلق استوار کوٚرمُت۔ ناو چھُ اہل حدیث، ناو چھُ توحید پرست، مگر أمِس پٮ۪ٹھ نہٕ پست وۄمید، أمِس پٮ۪ٹھ نہٕ یقین محکم۔ دپان نہ حظ، اگر فلٲنۍ چھُ، اگر ہُہ کوٚر، اگر یہِ کوٚر، مےٚ گژھِ نۄقصان، مےٚ گژھِ فلٲنۍ چیٖز، مےٚ گژھِ فلٲنۍ چیٖز۔ کِہیٖنۍ چھَس نہٕ پست وۄمید۔ ییٚلہِ گرٕ واتنووُن، تبٕر ترٲونس، پھٕٹرٲوُن، اتہِ درٛاو دینار درہم، لیٹر پٔرٕن۔ ہُم کٔر بیٚیہِ تیٲری، صُبحن بیٚیہِ درٛاو۔ مُلاقات گوٚو، دوٚپنس، سُہ ہسا ووت مےٚ نِش امانت۔ یُس ژےٚ تتھ اندر امانت اوسُے تھوٚومُت، سُہ واتنوو مےٚ نِش ذاتِ ذوالجلال حضرت اللہ۔